ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن ترٛےٚ لُکہٕ کَتھٕ۔ اَتھ منٛز پَرو أسۍ آز شال جمع دٲری۔ یہِ پَرنہٕ برونٛٹھ وٕچھو أسۍ کینٛہہ لفظ تہٕ ٲخرَس پٮ۪ٹھ وٕچھو یِمَن لفظن ہٕنٛدۍ أسۍ معنی۔ ؤلِو گۄڈٕ وٕچھو أسۍ لفظ۔ لفظ چھُ دٲری، ترٛۄنٮ۪ن کھۄتٮ۪ن، ٹَٹھ، ٹَٹھ وۄکھُل، کِمام، چھلہٕ چھانٛگٕر، دۄدِج، گُلۍ، گۄتہٕ، ٹنٛگ۔ ؤلِو وۄنۍ پَرو أسۍ یہِ سبق۔ دَپان شالہ لوٚگ اَکہِ دۄہ شہر کُن، زُو لرزٕ بیوٗٹھ ترٛۄنٮ۪ن کھۄتٮ۪ن کُن ژوٗرِ۔ شام سپدِتھ درٛاو کھوٗژۍ کھوٗژۍ جنٛگلس کُن۔ بدقسمتی کِنۍ پیٚیہِ ہوٗنٮ۪ن نظر تہٕ دورییس پتہٕ۔ شال ژاو أکِس رنٛگٕرۍ وانس منٛز۔ رنٛگٕرۍ اوس رنٛگہٕ آب بٔرِتھ ٹَٹھ وانہٕ تھرسَے پٮ۪ٹھ تھوومُت۔ شال آو اَتھ ٹَٹھ وۄکھلِس منٛز لاینہٕ تہٕ لوٚگُس رنٛگہٕ گۄتہٕ۔ ہوٗنیو ژھور اورٕ یور، مگر اَتھِ آکھ نہٕ۔ تسلی گٔژھِتھ ژٔلۍ۔ شال درٛاو ژوٗرِ ژوٗرِ تہٕ ووت راتو راتھ جنٛگلس منٛز۔ پگاہ وُچھ ساروٕے شالو رنٛگہٕ دار جانورا تہٕ سمییس أنٛدۍ أنٛدۍ۔ دوٚپہس، "ژےٚ ہیوٗ رنٛگہٕ جانورا تہِ چھُنہٕ اَسہِ یَتھ وَنَس منٛز زانٛہہ وُچھمُت۔ سُہ چھُ اَسہِ رنٛگہٕ رنٛگہٕ ظُلُم کران۔ أسۍ بناووتھ ژٕ پنُن بادشاہ۔" شالس کھوٚت یہِ بوٗزِتھ کِمام ہیوٗ۔ کلہٕ سۭتۍ کوٚرنکھ آنکار۔ یِتھ پٲٹھۍ بنیو رنٛگہٕ دار شال سارنٕے ہُنٛد جمعدار۔ اَکہِ دۄہ چھِ سٲری شال جمعدارس أنٛدۍ أنٛدۍ بِہِتھ۔ أکۍ شالن دِژ ٹُنٛگ عادتہٕ مۄکھٕ۔ لٔگۍ سٲری شال ٹُنٛگ دِنہِ۔ جمعدارس تہِ روٗد نہٕ پانس تام۔ جمعدٲری گٔیس مٔشتھٕے، لوٚگ شالن سۭتۍ ٹُنٛگ دِنہِ۔ شالو یام جمعدار سٕنٛز ٹُنٛگ بوزِ، دوٚپُکھ، "اوہو، یہِ تہِ شالے چھُ۔ أمۍ کتھ پٮ۪ٹھ بٔلۍ جمعدار لوگمُت؟" ساروٕے شالو کوٚرُس یکدم حملہٕ تہٕ کوٚڑُکھ تانہٕ تانہٕ۔ اَمہِ پتہٕ وٕچھو أسۍ یِمن لفظن ہٕنٛدۍ معنی۔ لفظ چھُ ٹَٹھ۔ ٹَٹھُک معنی چھُ ہَچِو تگٲرۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ ٹَٹھ وۄکھُل۔ سَنہِ تگارِ شکلہِ اکھ ہَچِو ڈُلوم بانہٕ یَتھ منٛز پوٚٹ منٛڈان چھُ۔ یِتھَے کٔنۍ چھُ ترٛۄنٮ۪ن کھۄتٮ۪ن، تِم تنٛگ جایہِ یور نہٕ گاش آسہِ واتان۔ بیٛاکھ چھِ دۄدِج، سٮ۪ٹھاہ دۄد دِنہٕ واجِنۍ۔ یِتھَے کٔنۍ چھِ دۄدجہِ بیٛاکھ معنی تہِ، دۄدِج چھِ اکھ پوشہٕ گاسہٕ تہِ۔ بیٛاکھ چھُ کِمام، کِمام گوٚو بوش کھسُن۔